اما عزادارو، ییٚلہِ ضرب آو 19مہِ رمضان، شیرِ خۄدایس، کٔرِو نا اکہِ لٹہِ مولا یاد، سُہ مولا ییٚمِس مُسافِر تہِ ٲسۍ ژھانٛڈان، مِسکیٖن تہِ ٲسۍ ژھانٛڈان، اے کوٚت گوٚو سون پادشاہ؟ ترٛےٚ شب چھِ یِم، 19م شب شبِ ضربت، 20م شب شبِ عیادت، 21م شب شبِ شہادت۔ وۄنۍ وٲتِو ضربتس، وۄنۍ وٲتِو عیادتس، کِنہٕ وۄنۍ وٲتِو شہادتس؟ ؤنِو۔ ہہ؟ گۄڈٕ پھِرو ضربتٕے امیر المومنین سُنٛد۔ ییٚلہِ ضرب آس سٲنِس مولاہس، صدا گٔے۔ ہہ؟ امیر المومنینس آو ضرب۔ ہہ؟ یِم صدا وٲتۍ در خانہ امیر المومنین۔ اتہِ بوٗز یِم صدا جنابِ۔ وۄنۍ ونہٕ بہٕ تۄہہِ، کورِ کوتاہ امار چھُ آسان مٲلۍ سُنٛد۔ اگر رژھا وقت لگٮ۪س اوٗرۍ، یہِ چھا آرام کران؟ اے، یہِ چھا حض کورِ مالیو شۄنٛگان؟ نہ۔ أمِس چھا أکسٕے أکسٕے پرٛژھان، کتہِ چھُ بب؟ کر یی؟ مگر ییٚلہِ بب آو شیرِ خۄدا، تُہۍ ؤنۍزٮ۪ن مےٚ مۄکلا۔ یُتھُے جناب زینبن تانۍ کٔر نظر، اتہِ وُچھُن پکان حسن تہٕ حسین۔ ہہ؟ اکہِ اندٕ وُچھُن بابس ژامُت نکھس امام حسن مجتبیٰ، بیٚکہِ اندٕ حسین۔ جناب زینبس پیٚیہِ دوٗرے نظر۔ ییٚلہِ دولت سراہس منٛز ژونُکھ شیرِ خۄدا، اکہِ اندٕ بیوٗٹھ امام حسن، اکہِ اندٕ بیوٗٹھ حسین، اکہِ اندٕ بیٖٹھ زینب، اکہِ اندٕ بیٖٹھ کلثوم۔ جناب زینبس روٗد نہٕ تاب، حضرت زینبس روٗد نہٕ تاب۔ ودان مالنیو روزدار ودیا مالنیو۔ مےٚ پیٲرِو نا تُہۍ ؤدِو، مےٚ پیٲرِو نا تُہۍ ؤدِو۔ تُہۍ دِیِو اکھ اکھ ودنٕچ آواز۔ نماز گزار ودیا مالنیو، کورٮ۪ن ہٕنٛدۍ رفیٖق ودیا مالنیو۔ اوے مےٚ راتھ میٖٹھۍ دِتۍ تھم تہٕ کوٗر یہِ نہ لۄتہِ لۄتہِ ؤدِو، یہِ نہ حض لۄتہِ لۄتہِ ؤدِو۔ مےٚ چھِ ترٛےٚ مِصرٕ پَرٕنۍ بس، مگر یِم پٔرۍزِ ودان ودان۔ دوٚپنَس، بابا، راتھ اوسُکھ مےٚ اَوَے میٖٹھۍ دِوان۔ بابا، راتھ دِتۍ اَوَے میٖٹھۍ۔ بابا، بابا، راتھ ووٚن تہٕ اَوَے آز بِہِو ییٚتی سٲری۔ دوٚپنَس، زینب، صبر کر۔ دوٚپنَس، بابا، اَوَے ووٚن تہٕ راتھ ژٕ گژھکھ دربلا۔ دوٚپنَس، بابا، وۄنۍ وَن تہٕ حقیٖقت، بہٕ کَتہِ گژھٕ دربلا؟ امیٖرن ترٛایہِ زاپہٕ منٛز چشمایہِ مُبارک یَلہٕ۔ دوٚپنَس، زینب، ژٕ گژھکھ دربلا کربلا۔ دوٚپنَس، بابا، مےٚ کیٛاہ غم چھُ؟ مےٚ چھُنا بوے حسین؟ مےٚ کیٛاہ بوے چھُ؟ مےٚ کیٛاہ غم چھُ؟ مےٚ چھُنا بوے عباس؟ امیر چھُ زار زار ودان، زانان چھُنا؟ دوٚپنَس، زینب، حسین تہِ آسی۔ دوٚپنَس، بابا، علمدار آسہِ تہٕ؟ دوٚپنَس، زینب، علمدار تہِ آسی۔ دوٚپنَس، مالِنیو، بس تیٚلہِ ژےٚ پرٛارے تہٕ کوٗر مےٚ چھُ یقیٖن تُہۍ روٗزِو نہٕ ودنَے۔ مےٚ چھُ یقیٖن تُہۍ روٗزِو نہٕ ودنَے۔ مالِنیو، کربلا۔